وٕچھان کِتھ کٔنۍ یِن میٲنِس حسینس بوزدار واتنہٕ۔ اما اکھ أچھس آسہِ حضرت زہرا رُمال دٲرِتھ۔ دوٚپُس، یا زہرا، اَسہِ کٔرِ پگاہ شفاعت محمد و آلِ محمد نصیب۔ آمین۔ تُہۍ دوبارٕ چھَو حضرتن پٮ۪ٹھ اَتھن افسوس واویلا۔ تُہۍ دوبارٕ چھَو حضرتن پٮ۪ٹھ اَتھن افسوس واویلا۔ از مٲرۍ مٲرۍ وطن ترٛٲے ہاو پٮ۪ٹھ وطن۔ چھا بے کس دٮ۪دِ ہُنٛد گۄژھ رٹان۔ حسین دِتم آلو۔ چھا بے کس دٮ۪دِ ہُنٛد گۄژھ رٹان۔ حسین دِتم آلو۔ یِتھ کٔنۍ اوس پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم یِمن حسنینن رچھان تہٕ لول بران۔ دپان، دۄہ اکہِ اوس پیغمبر خدا صلی اللہ علیہ وآلہ وسلم مسجدِ منٛز نماز پران، دپان، تانۍ ژاو بر امام حسن مجتبیٰ تہٕ امام حسین۔ دپان، دٔچھنہِ کنہِ بیوٗٹھ امام حسن مجتبیٰ، کھوورِ کنہِ بیوٗٹھ امام حسین۔ دپان، تانۍ ووٚتھ بۄن پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم۔ دپان، امام حسن مجتبیٰ تُلُن، أمِس کوٚرُن دہانہِ مبارکس بوسہٕ۔ دپان، مظلومِ کربلا تُلُن، دپان، أمِس کوٚرُن حلقے مبارکس بوسہٕ۔ دپان، ییٖتیٛاہ ٹٲٹھۍ ٲسۍ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمس یِم حسنین۔ دپان، دُشوے گٔے لاران پننہِ دٮ۪دِ حضرت زہراہس نِش۔ سوال کوٚرُکھ پننہِ دٮ۪دِ، یا زہرا، بب چھِ اَسہِ یوٗتاہ بٔڑۍ بب محبت کران اَسہِ سۭتۍ، تٔمۍ کیٛازِ گٔے آز زٕ نظرٕ اَسہِ؟ تٔمۍ کیٛازِ کوٚر میٲنِس بٲیِس امام حسن مجتبیٰ ہس دہانہِ مبارکس بوسہٕ تہٕ مےٚ کوٚرُن حلقے مبارکس بوسہٕ؟ دپان، حضرت زہراہن تُلۍ تھپھ کٔرِتھ یِم دُشوے حسنین، دپان، نِیِن پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس نِش۔ دوٚپنس، میانہِ بابہٕ، یِمن کیٛاہ چھِ زٕ نظرٕ آز کَرِمَژٕ؟ یِمن کیٛاہ چھِ أکِس دہانس بوسہٕ کوٚرمُت، بیٚکِس حلقے مبارکس؟ زانان اوس نا پیغمبر رحمت کیٛاہ یی پیش یِمن۔ دوٚپنس، یا زہرا، مت باو تم یہِ سِر۔ دوٚپنس، کیٛازِ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ دوٚپنس، حسن مجتبیٰ ہس دیُتُن بوسہٕ دہانس اَمہِ موٗجوٗب أمِس یی زہرِ الماس دِنہٕ۔ امام حسینس کوٚرُن حلقے مبارکس بوسہٕ، أمِس کرِ شِمُر بہہِ زرٕ سر جدا میدانِ کربلا۔ اما یوٗتاہ محبت اوس پیغمبر خدایس، یوٗتاہ محبت اوس حضرت زہراہس۔ آز آسہِ نا جنت ترٲوِتھ آمٕژ حضرت زہرا؟ اکھ لٮ۪لوانا کرو حضرت زہراہس، کِتھ کٔنۍ آسہِ اتھ بدنس تل وٲژمٕژ۔ آہ ودان بہٕ ہسا جنت ترٲوِتھ آیہِ سا حسین پیار۔ میٲنِس پتس کُن گٔژھۍزٮ۪ن۔ اکھ اکھ نٲل تُلۍ حضرت زہراہس سۭتۍ کٔرۍ اتھ پتہٕ زہرس یلہٕ۔ مےٚ آسن حضرت زہراہن کٔرمٕتۍ۔ آہ دٮ۪د لٔجیو ژٕ۔ چھُ میٲنِس حسینس واتنہِ آمُت۔ آہ موج لٔجیو آز چھِ حضرت زہرا آلو کران امام حسینس۔ ییٚمہِ ساتہٕ تہِ حضرت زہرا پننِس امام حسینس آلو اوس کران، دپان لاران اوس حضرت امام حسین گژھان۔ آز چھُس تۄہہِ حضرت زہرا کران امام حسینس آلو۔ اے حسین، وۄتھکھ نا تھوٚد، وٕچھکھ نا پتٕر موج حضرت زہرا کِتھ کٔنۍ چھے آمٕژ۔ آہ دید لٔجیو ژٕ۔ آہ پترو، مےٚ اوسُم لول سٮ۪ٹھاہ، آہ بُتھا دَپیٛام بہٕ وٕچھے۔ وَن تمبا سر ہٮ۪تھ چون کام۔ اتھ ودنس حضرت زہرا لیل کران، میانہِ حسین، بہٕ کوٚت کوٚت واتے؟ بہٕ واتہٕ تتھ ٹھوٗلۍ سٕنٛدِس تنوٗرس، کیٛاہ کِنہٕ تتھ دروازس؟ آہ دید لٔجیو بہٕ گرٕ کُلہِ پٮ۪ٹھ گُل میانہِ۔ یِمے لیل کران حضرت زہرا اتھ بدنس تل۔ دپان تانۍ گٔیہِ صدا جناب زینبٕنۍ کنن۔ دوٚپنس، دیدِ، بہٕ کیٛاہ ونے، اسہِ کیٛاہ آو ژےٚ پتہٕ پیش، کٕم کٕم مُصیبت آیہِ اسہِ؟ دیدِ، ژےٚ پتہٕ مورُکھ بابہٕ روزدار۔ اما تمہِ پتہٕ آو امام حسن مجتبیٰ ہس زہر دِنہٕ۔ تمہِ پتہٕ گوٚو نہٕ تیوٗت کال ییٚلہِ باساس نامہٕ سوٗزُکھ امام حسینس۔ اما آز اوٚنُکھ امام حسین کربلا سوال کٔرِتھ۔ دیدِ، بہٕ ونے اسہِ کٕم کٕم مُصیبت آیہِ کربلاہس منٛز۔ گۄڈٕ میٲنِس بٲیِس آو آب رٹنہٕ، تمہِ پتہٕ کیٛاہ کوٚرُکھ؟ وُنۍ ٲسِو نا بوزان کِتھ کٔنۍ کجو امام حسینن 6 رٮ۪تن ہُنٛد معصوم علی اصغر۔ اما بوزناوان پننہِ دیدِ جناب زینب، حضرت زہراہس جناب زینب۔ دیدِ بوز کِتھ کٔنۍ آیہِ اسہِ مُصیبت کربلاہس منٛز۔ آہ دیدِ مود علی اصغر کو۔ آے بلاے آمس۔ اصغر۔ بس دٮ۪دِ بوز، ییٚمہِ ساتہٕ بہٕ قتل گاہ وٲژٕس، بہٕ ووتُس اَکہِ اَکہِ پنٛنٮ۪ن باین نِش۔ مےٚ وُچھ پنٛنٮ۪ن باین، اَڑٮ۪ن وُچھُم سرٕ جُدا، اَڑٮ۪ن وُچھُم بازو ژٔٹِتھ۔ دٮ۪دِ بہٕ ییٚلہِ آیس، کِتھ کٔنۍ آیس، بہٕ ٲسٕس نہٕ پٔکِتھ ہٮ۪کان۔ آے دٮ۪دِ، مےٚ 18 باین تمام کوٚرہم میٲنۍ دٮ۪دِ۔ روزِ جمعہ۔